مےٚ جناب زینبس، مےٚ جناب زینبس ووٚنمُت چھُنا خۄدایا، چھُسَے۔ کۭتیٛاہ جوان چھِ یَتھ مجلِسَس منٛز۔ کیٛاہ وَنہوس؟ دوٚپمَس، خۄدایا، مےٚ علی اکبرس ووٚنمُت چھُنا خۄدایا، مےٚ مہراز قاسمس ووٚنمُت چھُنا خۄدایا۔ چشمہٕ میانہِ اَتھ کوٗنِس پننِس۔ اوس اکھ دروازٕ۔ یا جبرائیل، سُے ترٛٲوۍزٮ۪ن جنتٕکہِ دروازٕ، ییٚمِس امیر المومنین سُنٛد لیکھِتھ اوس۔ أمِس وَنان آسہِ ہا سارنٕے۔ مگر أمِس زٲیتس آمُت بیٛاکھ دروازٕ۔ یا زیادہ کٔرِتھ أمِس سۭتۍ۔ اکھ کورِ مول اکھ کانٛہہ، یہِ سا اسلام روزے۔ أمِس کُس دروازٕ آو یاد؟ ییٚمۍ دروازن حضرت زہرا۔ اکھ کورِ مالیو، مےٚ یاد آو سُے بار، یُس دٮ۪دِ فاطمس پہلوِ مُبارکس لوینس شریٖر۔ مےٚ یاد آو۔ یا حسین کے بیٚیہِ سیٖنَس دوٚپ، اَسہِ قبر مےٚ لٔگۍ۔ کیٛاہ وَنان یہِ زٔٹ؟ بیٛاکھ دروازٕ وَنہٕ پَتہٕ۔ ییٚلہِ اِمامَس سور فوج ووت۔ ہیٚکِو حظ ؤنِتھ؟ وٕچھان۔ اوس دٔچھِنۍ۔ میانہِ۔ اما دوست دارو، بس حسین، یا حسین کٔرِو سِلام۔ بس تٔمِس تہِ پنُن دُعا۔ بیٛاکھ دروازٕ آمُت أمِس ذٲکرس یاد، ییٚمۍ دروازن جناب زینب کبریٰ۔ نہ سُہ تُلہٕ بہٕ دروازٕ، ییٚتہِ نہٕ سُہ اَسہِ زانٛہہ مَشاو۔ یَتھ پٮ۪ٹھ بنٛد قیمت آسہٕ، تیٚتہِ فاطمہٕ بورِ آسہٕ ودان باے باے سۭتۍ۔ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن کورِ وٲلِو داد دِژ یِمن مِسلہٕ۔ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن یزید سٕنٛدِ ہیٚرِ پٮ۪ٹھ اجازت نہٕ شیرِ خۄداے سٕنٛدِ کورِ پانٛژھ شےٚ بایہِ۔ دوٚپُس، ظٲلمو، یا زینبا، یوٚتام نہٕ اجازت ارشاد یی، براتُک چھُے نہٕ یِوان۔ أمۍ جناب زینبن کیٛاہ کوٚر؟ أمۍ کوٚر پنُن روے مبارک کوٚر روضے رسول اللہ۔ بس فریاد کیٛاہ؟ آے ودان پاسہ عالمٕکۍ امام ودے میانہِ باو۔ ہاے، کورِ ہٕنٛز ماے مۄٹھیو۔ دُنیاہُک دستوٗر، جوٲنی منٛز۔ ہاے، شامن شام۔ بس یہِ اکھ مِصرٕ۔ دُنیاہُک دستوٗر کیٛاہ؟ ییٚلہِ دُنیاہَس منٛز جوٲنی وَندٕے۔ اَکہِ لَٹہِ۔ ہاے۔ ییٚلہِ چھَنہ درٕج ناوِ زینبٕے، اگر نہٕ اکھ اکھ نٔر کَڑو اَسہِ سۭتۍ۔ کربلا۔ حضرت عباس سٕنٛدِ مرگن آوارٕ کوٚرُس وۄنۍ بابا کربلا۔ دُنیاہُک دستوٗر، بس یہِ اکھ مِصرٕ۔ دُنیاہُک دستوٗر، ییٚلہِ أمِس مٲلِس دُنیاہَس منٛز أمِس کورِ وارٕ چھُ گژھان، کینٛہہ وارا چھُنہ گژھان أمِس کورِ، پتہٕ یہِ مول گژھان أمِس کورِ ہُنٛد گرٕ، پتہٕ بیٚہوان دوٗر کُن یہِ مول، بٕتھِس دِوان اَتھٕ، دَپان، "ہاے خۄدا، أمِس کورِ کُس احوالا چھُم دیُتمُت؟" چھُنہ دُنیاہَس منٛز۔ جناب زینب۔